پتہٕ پناہ منٛگان۔ اللہ اکبر، خدا تہٕ خداے سٕنٛدِ رسول صلی اللہ علیہ وسلم سٕنٛدِس غضبس نِش۔ بہٕ چھَس توبہٕ کران، میانہِ محبوبہٕ، بہٕ چھَس توبس منٛز یِوان۔ اللہ اکبر، یُتھُے مےٚ یہِ ووٚن، فرماو نبی پاک صلی اللہ علیہ وسلم فرماو، اے عائشہ، چھُے نا معلوم؟ اللہ اکبر، چھُے نا معلوم کہِ یتھ گرس منٛز جاندار تصویر مےٚ زانٛہہ آسان، تتھ گرس منٛز، اللہ اکبر، چھُ یا معلوم؟ فرماونکھ، ییٚمہِ شخصن پننِس گرس اندر تصویر آویزان ترٛٲو یا بنٲوٕن کانٛہہ تصویر، یا بنٲوٕن کانٛہہ تصویر، قیامتٕکۍ دۄہ یی پرٛژھِ اللہ تعالیٰ، اللہ اکبر، أمِس بناون وٲلِس، ییٚمۍ تصویر بنٲو، دَپٮ۪س، دِ أمِس روح۔ ہاے ہاے، دِ أمِس روح۔ اگر نہٕ روح دِیَس، تیٚلہِ کرے بہٕ عذاب۔ تیٚلہِ کرے بہٕ عذاب۔ گوٚو یہِ کتہِ انہِ روح یُس أمِس منٛز ترٛاوِ؟ فرماوان اللہ تعالیٰ کرِ أمِس عذاب۔ اللہ اکبر۔ کمہِ سۭتۍ؟ کٔمۍ ٲس تصویر بنٲومٕژ؟ بنٲومٕژ۔ فرماوان بہٕ آیَس جلدی ییٚتٮ۪ن توبس منٛز۔ مےٚ کوٚر توبہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ فرمان حضور کٔر سفارش۔ اللہ اکبر۔ اوے موٗجوٗب عائشہ صدیقہ رضی اللہ تعالیٰ عنہا تہِ توبہٕ کران کٔمِس دربارس منٛز؟ حضرت نبی اکرم صلی اللہ علیہ وسلم۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، دوٚپُن، من زار قبری، دوٚپُن، ییٚمۍ ہسا زیارت کٔر میانہِ قبرِ ہٕنٛز۔ قبرِ ہٕنٛز۔ قبرِ ہٕنٛز۔ فرمو، وجبت له شفاعتی یوم القیامہ۔ واجب گوٚو تس پٮ۪ٹھ میون شفاعت۔ کمہِ دۄہ؟ قیامتٕکہِ دۄہ۔ اللہ اکبر۔ دپ مبارک چھُ تِمن، یِمن اللہ تعالیٰ ہن یوٚژھ کمِچ زیارت کرٕنۍ؟ روضہ اور بیٚیہِ فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، من زار قبری بعد موتی۔ دوٚپُن، ییٚمہِ شخصن میانہِ وصال فرماونہٕ پتہٕ میانہِ روضہ اطہرٕچ زیارت کٔر، میانہِ روضہ اطہرٕچ زیارت کٔر، کان کمن زارنی فی حیاتی، تٔمۍ کٔر تِتھے پٲٹھۍ زیارت، یِتھ پٲٹھۍ صحابہ میانہِ حیاتی منٛز میٲنۍ زیارت۔ سبحان اللہ۔ ہاں؟ فرمووُکھ، تٔمۍ کٔر زَن تہِ تِتھے پٲٹھۍ زیارت، یِتھ پٲٹھۍ صحابہ ٲسۍ میٲنۍ زیارت کَمہِ ساتہٕ کران؟ میانہِ حیاتی۔ زَن تہِ کٔرٕن تِتھے پٲٹھۍ زیارت۔ اللہ اکبر۔ ہاں؟ یہِ فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن یُس وۄنۍ گوٚو تور، سُہ گژھِ یی تھاوُن مدِ نظر پننِس وجوٗدس منٛز کہِ بہٕ چھُس گۄناہ گار۔ ہاں؟ بہٕ چھُس سیاہ کار۔ اور بہٕ ییٚلہِ وۄنۍ روضہ اطہرس نِش ووتُس، وۄنۍ اَنُن سفارش بہٕ کُس؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ یہِ چھُنہٕ اَسہِ یوت اعتقاد کینٛہہ۔ یہِ اعتقاد چھُنہٕ اَسہِ یوت کینٛہہ۔ یہِ اعتقاد چھُ در زمانہ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ مصنف ابن شیبہ چھُ کتاب الفضائلس منٛز درج کران واقعہ وفاس اندر تہِ درج کران۔ فرمان امیر المومنین حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِس دورانس منٛز گٔے قحط سٲری۔ قحط گوٚو زبردست۔ روٗد چھُنہٕ پٮ۪وان کینٛہہ۔ کِہیٖنۍ۔ فرماوان، ٹوٹل چھُنہٕ روٗدٕے پٮ۪وان۔ قحط سٲری گٔے زبردست۔ کَمہِ زمانس منٛز؟ کَمِس خلافت کِس دورس منٛز؟ حضرت فاروق اعظم رضی اللہ تعالیٰ۔ رضی اللہ تعالیٰ عنہ۔ فرمان حضرت بلال حارث مزنی رضی اللہ تعالیٰ عنہ، یہِ آو دل پھٕٹِتھ در دربار محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ روضہ اطہرس منٛز۔ فرمان اتی گزٲرٕن سلام جناب رسول اکرم صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم سٕنٛدِ بارگاہہِ منٛز۔ فرمان ییٚلہِ عرض کوٚرُن دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، اُمت کہِ خٲطرٕ مٔنٛگِو حظ بٲرِشہِ ہُنٛد دُعا۔ نبی پاک صلی اللہ علیہ وسلم کتہِ چھِ؟ روضہ اطہرس۔ اطہرس منٛز۔ حیات النبی کتہِ چھِ؟ روضہ اطہرس۔ اطہرس منٛز۔ أمۍ کوٚر عرض، أمۍ ترٛٲو پنٕنۍ عرضی در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، ییٚلہِ عرضی ترٛٲوٕن جناب رسول اکرم صلی اللہ علیہ وسلم، فرماوان، حضرت بلال مزنی رضی اللہ تعالیٰ عنہ چھُ خواب وٕچھان۔ خوابس منٛز گٔے جلوٕ گر محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ اتی چھُس فرماوان، اے بلال، بشارت دِیِو حضرت فاروق اعظم رضی اللہ تعالیٰ عنہس، دپُس، قحط سٲلی پھٔٹ۔ سبحان اللہ۔ قحط سٲلی پھٔٹ۔ بشارت دِیِو فاروق اعظم رضی اللہ تعالیٰ عنہس، مگر یہِ تہِ ؤنۍزٮ۪س سۭتۍ، دپُس، فرمووُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم کہِ رعایاہس پٮ۪ٹھ ٲسۍ پکان نرمی سان۔ دپ رعایا، اُمتُک حال چھُ غمخوار محمد رسول اللہ وٕچھان۔ تیٚلہِ فرموو فاروق اعظم رضی اللہ تعالیٰ عنہ، دوٚپنس، تٔمِس ؤنِو، دوٚپُس، رعایاہس پٮ۪ٹھ ٲسۍ نرمی۔ نرمی اختیار کران۔ بشارت دِژٕے جناب رسول اکرم، درٛاو پھوٚٹ۔ فرماوان، حضرت بلال مزنی درٛاو خوشخبری ہٮ۪تھ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ دوٚپنس، اے عمر رضی اللہ تعالیٰ عنہ، داوُکھ حض پھوٚٹ۔ یِمو فرموس کِتھ پٲٹھۍ؟ دوٚپُن، مےٚ آو خٲبۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ ادٕ تِمو فرموو یہِ، دوٚپُن، فاروق اعظم رضی اللہ تعالیٰ عنہس ؤنِو، رعایاہس پٮ۪ٹھ کر نرمی۔ فرماوُن، یام بوٗز یہِ فاروق اعظم رضی اللہ تعالیٰ عنہ، فرماوُن، یِمو ووٚتھ۔ یوٗت ووٚتھ یِمو کہِ یِمن لٔگۍ ہِکۍ ودن ودن۔ ودن ودن لٔگۍ فاروق اعظم رضی اللہ تعالیٰ عنہس ہِکۍ۔ اَوے موٗجوٗب کہِ نبی پاک صلی اللہ علیہ وسلم چھُ اُمتُک حال وٕچھان کتہِ؟ روضہ اطہرس۔ روضہ اطہرس منٛز۔ اطہرس منٛز۔ تہٕ سون حال آسہِ نہٕ وٕچھان جناب محمد رسول اللہ۔ سون حال آسہِ نہٕ وٕچھان غمخوار پیغمبر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تَوے موٗجوٗب ییٚمِس گۄناہ آسہِ، ترٛٲیِن جناب رسول اکرم صلی اللہ علیہ وسلم برونٛٹھ کَنہِ۔ نبی پاک صلی اللہ علیہ وسلم کرِ سفارش۔ یُتھُے یوت کِنۍ نبی پاک صلی اللہ علیہ وسلم، یُتھُے حضور اکرم صلی اللہ علیہ وسلم رویس پردٕ کوٚر، واریاہ کال گوٚو، مدینس منٛز گٔے قحط سٲلی بیٚیہِ۔ فرماوان، لُکھ آے حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا نِش۔ اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، اے اُمت موج، از ہلاکے گٔے جانور تہِ، 3 ؤری گٔے لگ بگ، لگ بگ گٔے 3 ؤری روٗدٕے پٮ۪نہٕ سۭتۍ۔ اللہ اکبر، نہ وۄنۍ کٔرتو دُعا کینٛژھا۔ اللہ اکبر، کیٛازِ عائشہ صدیقہ ٲس عالمہ تہِ، عابدہ تہِ، زاہدہ تہِ، یِم آیہِ سٲری کس نِش؟ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا نِش۔ فرماوان، اُمت ماجہِ کیٛاہ کوٚر؟ فرماوان، أتی ووت حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، سنن دارمی یس اندر چھِ روایت۔ فرماوان، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا ووت، لیکھو، او صحابیو، یہِ سا روضہ اطہر، اتھ ژٔٹِو ہنا دارِ ہنا، اتھ آو اگر گنبدس، فرماوان، گنبدس ییٚلہِ ژٔٹِکھ، مونکھ، اللہ اکبر، آسمانس تہٕ روضہ اطہرس درمیان مہ تھٲیِو کُنُے چیٖز۔ سبحان اللہ۔ فرماوان، یُتھُے دٲر ژٔٹِکھ، اللہ اکبر، آسمانس تہٕ روضہ اطہرس پٮ۪ٹھ گاش پیوٚو۔ فرماوان، یُتھُے آسمانس درمیانس، آسمانس تہٕ روضہ اطہرس، نبی سٕنٛدِس قبرِ مبارکس درمیان کُنہِ چیٖز حٲوی گوٚو نہٕ کینٛہہ۔ فرماوان، اللہ اکبر، اوٚبُر گوٚو کھڑا، اوٚبُر گوٚو سٹارٹ، روٗد لوگُن۔ سبحان اللہ۔ روٗد۔ فرماوان عائشہ صدیقہ رضی اللہ تعالیٰ عنہا یہِ ثابت کٔرِتھ، ییٚلہِ نبی پاک صلی اللہ علیہ وسلم چھِ روضہ اطہر منٛز اللہ اکبر اُمتین سفارش۔ اللہ، اللہ۔ ییٚلہِ وۄنۍ اَوَے موٗجوٗب ییٚلہِ وۄنۍ کانٛہہ اکھ گژھِ روضہ اطہرس پٮ۪ٹھ، اللہ اکبر، حضرت امام مالک رضی اللہ تعالیٰ عنہ پیوٚو مےٚ یاد، فرماوان، یِمے گٔے روضہ اطہرٕچ زیارت کرنہِ حج کِس موقعس پٮ۪ٹھ۔ اللہ اکبر، یُتھُے حج کِس موقعس پٮ۪ٹھ ووت، کُس؟ حضرت امام مالک رضی اللہ تعالیٰ۔ تیزٕے پہن۔ کلامس منٛز گوٚو أمِس تیزٕے پہن۔ فرماوان یُتھُے کلامس منٛز تیزٕے پہن گوٚو، مگر برونٛٹھ کَنہِ بِہِتھ کَتہِ چھِ؟ ؤنِو حض زورٕ۔ روضہ اطہرس۔ روضہ اطہرس۔ اللہ اکبر۔ فرماوان برونٛٹھ کَنہِ چھِ بِہِتھ روضہ اطہرس۔ فرماوان تکرار یُتھُے گوٚو، کلامس منٛز أمِس گوٚو ہُرٮ۪ر آواز منٛز۔ فرماوان امام مالک گٔے جلالت، قرآن مجیدٕچ گٔے آیت نازل، لا ترفعوا اصواتکم فوق صوت النبی۔ ییٚلہِ حضوٗرس برونٛٹھ کَنہِ ٲسِو بیٚہوان، اللہ اکبر، تیٚلہِ ٲسۍزیو نہٕ بڑِ کلام کران۔ اے ابو منصور، اللہ اکبر، ژٕ کیٛازِ چھُکھ بڑِ کلام کران؟ اللہ اکبر، ژےٚ چھُے نا معلوم؟ اکھ قوم ہسا آو رُکاونہٕ، ییٚلہِ تِم بڑِ ٲسۍ کلام کران۔ جناب محمد، فرماوان أمۍ کٔر خاموشی اختیار۔ یُتھُے بادشاہن خاموشی اختیار کٔر، فرماوان یہِ گوٚو وۄنۍ، أمۍ کوٚر وۄنۍ بیٛاکھ سوال۔ دوٚپنس، اے امام مالک رضی اللہ تعالیٰ عنہ، مےٚ وَن تہٕ، مےٚ چھُ دعا کرُن، مےٚ وَن تہٕ بہٕ کرا قبلس کُن، خانہ کعبس کُن دعا کِنہٕ بہٕ کرٕ روضہ اطہرس کُن؟ سبحان اللہ۔ مےٚ گوٚو سوال پٲدٕ، بہٕ کُکُن کرٕ وۄنۍ دعا؟ یہِ کس ووٚنُن؟ حضرت امام مالک رضی اللہ تعالیٰ عنہ۔ دوٚپنس، بہٕ کرا دعا کُکُن؟ خانہ کعبہ۔ قبلس کُن کِنہٕ بہٕ کرٕ دعا روضہ؟ اللہ اکبر۔ امام مالک ووٚن جواب، دوٚپنس، ایو بادشاہ، ژٕ کیٛازِ پھِرکھ پنُن روے جناب محمد رسول اللہ؟ ژٕ کیٛازِ پھِرکھ پنُن بُتھ جناب رسول اکرم؟ ژٕ کیٛازِ کَرکھ قبلس کُن؟ ژٕ کیٛازِ پھِرکھ روے؟ ژٕ کیٛازِ پھِرکھ پُشت جناب رسول اکرم صلی اللہ علیہ وسلم؟ ژےٚ چھُے نا معلوم، اللہ اکبر، ژٕ پھِرکھا تٔمۍ سٕے نِش پنُن روے؟ اللہ اکبر۔ یُس حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامس تہِ سفارشی بنیو۔ سفارشی؟ ژٕ پھِرکھا تٔمۍ سٕے نِش پنُن روے پننِس دعاہس پٮ۪ٹھ؟ اللہ اکبر، یُس حضرت نوح علیہ الصلوۃ والسلامس تہِ سفارشی بنیو۔ ژٕ پھِرکھا تٔمِس نِش پنُن روے؟ اللہ اکبر، یُس حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس تہِ سفارشی۔ ژٕ کیٛازِ پھِرکھ تٔمِس نِش پنُن روے؟ پھِر أمۍ سٕے کُن، پھِر أمۍ سٕے کُن۔ ہاں؟ پھِر أمۍ سٕے کُن، کر دعا اُکنُے۔ اللہ اکبر۔ یہِ نبی چھُے بوزان، یہِ کرِ شفاعت۔ یہِ کرِ شفاعت۔ اللہ اکبر۔ یہِ کرِ شفاعت۔ امام مالک رضی اللہ تعالیٰ عنہ چھُ فرماوان، ژٕ منٛگ أمِس شفاعت، یہِ کرِ شفاعت۔ یہِ کرِ شفاعت۔ اَوَے موٗجوٗب میٛانیو جوانو، میٛانیو بُزرگو، رسول اکرم صلی اللہ علیہ وسلم سُہ کرِ اَسہِ شفاعت۔ انشاءاللہ۔ حضرت رسول اکرم، ییٚمِس گُناہ آسن، ییٚمِس گُناہ آسن، سُہ گژھِ پنٕنۍ گُناہ مدِ نظر تھٲوِتھ اَتی در دربار محمد رسول اللہ صلی اللہ علیہ وسلم عرضی ترٛاوٕنۍ۔ اور نبی پاک صلی اللہ علیہ وسلم کرِ سفارش، مگر توبہٕ کس کُن کرِ؟ حضرت اللہ جل شانہ۔ اللہ اکبر۔ ہاں؟ جل شانہ۔ حضرت رسول اکرم صلی اللہ علیہ وسلم ییٚلہِ أسۍ مثال مبارک فرماو، فرماوان، اکھ عرب أمۍ بوٗز کہ یِہے آیت، ولو انہم اذ ظلموا انفسہم جاءوک۔ قرآن مجیدس منٛز چھِ آیت مبارک، سورہ نساء، آیت نمبر 63 پٮ۪ٹھ، کہ فرماوان حضرت اللہ جل شانہ، یُس ظٲلم بنیو پانس، یعنی ییٚمۍ ظُلم کوٚر گۄناہ کہِ وجہ سۭتۍ، اور پتہٕ یی رۄب سٕنٛدِ بارگاہہِ منٛز توبہٕ کرنہِ، مگر یوٚتام کرٮ۪س نہٕ رۄب توبہٕ قبوٗل کینٛہہ، یوٚتام نہٕ رسول رحمت صلی اللہ علیہ وسلم سفارشی، ییٚلہِ سُہ أمِس سفارشی انہِ، اور رسول اکرم صلی اللہ علیہ وسلم کرِ تٔمِس سفارش، اتی کرٮ۪کھ رۄب توبہٕ قبوٗل۔ فرمان، یہِ بوٗز عرب۔ دوٚپُن، رسول اکرم صلی اللہ علیہ وسلم نِش گژھٕ بہٕ۔ اور اَتی کرناو بہٕ پننٮ۪ن گۄنہَن مغفرت۔ فرماوان یُتھُے یہِ اعرابی، اللہ اکبر، فرماوان اعرابی ووت مدینہ پاکس منٛز۔ اعرابی کٔر معلوم کہِ نبی پاک صلی اللہ علیہ وسلم کتہِ چھُ۔ فرماوان اعرابی کٔر معلوم، معلوم کران کران لٔجِس پتہ۔ مےٚ حضوٗرن کوٚر وصال مبارک، تِمو کوٚر ییٚمہِ دُنیا رویس پردٕ۔ فرماوان یہِ چھُ ودان، وۄنۍ دوٚپ مےٚ، اگر نہٕ وۄنۍ نبی پاک صلی اللہ علیہ وسلم سُنٛد ظٲہری حیٲتی منٛز مےٚ دیٖدار نصیٖبس گوٚو، وۄنۍ گژھٕ بہٕ روضہ اطہرس نزدیٖک، وۄنۍ کرٕ بہٕ تٔتھی عرضی پنٕنۍ تتٮ۪س۔ فرماوان یُتھُے یہِ گوٚو، اللہ اکبر، فرماوان أمۍ تُج روضہ اطہرٕچ خاک ترٛٲوٕن وجوٗدس۔ ترٛٲوٕن؟ وجوٗدس۔ فرماوان یُتھُے وجوٗدِ مُبارکس منٛز پٮ۪ٹھ ترٛاوان، فرماوان عرضی لٲگِن کرٕنۍ، دَپان، اے میانہِ محبوٗبہٕ، مےٚ حض اوس بوٗزمُت یِتھ پٲٹھۍ، مگر تۄہہِ حض چھُو رویس وۄنۍ پردٕ۔ بہٕ حض چھُس گۄناہگار تہٕ سیاہ کار، میانٮ۪ن گۄناہن کرنٲیتو سُفٲرِش در دربارِ حضرتِ۔ آہا، بہٕ حض چھُس گۄناہگار تہٕ سیاہ کار۔ فرماوان یُتھُے أمۍ یہِ عرضی ترٛٲو حضرت رسول اکرم صلی اللہ علیہ وسلم برونٛٹھ کَنہِ، فرماوان روضہ اطہر منٛز گٔے آواز، جناب رسول اکرم صلی اللہ علیہ وسلم دِژٕس، اے عربی، اللہ اکبر، پروردگارن کوٚرُے ژےٚ توبہٕ قبوٗل۔ سبحان اللہ۔ سبحان اللہ۔ سبحان اللہ۔ اے عربی، گژھ گژھ، تۄہہِ حض مُبارک چھُے، رب العالمینن کوٚرُے ژےٚ توبہٕ قبوٗل۔ اللہ اکبر، نبی پاک صلی اللہ علیہ وسلمو کٔرٕے سُفٲرِش۔ حضوٗرو کٔرٕے؟ آہا۔ یہِ چھُ اتھ آیتس تفسیر مدارکس تہِ اندر۔ اتھ آیتس شرح کران، شان نزول لیکھان مفسر کرام۔ تو عرض کران نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس دربارس منٛز، یا یُس نہٕ وۄنۍ توٚت ہیٚکہِ وٲتِتھ، ییٚتی لگان کرِ دِلس منٛز نیت، حضور اکرم صلی اللہ علیہ وسلم کرِ سفارش۔ کیٛازِ مےٚ ووٚن وۄنۍ گۄڈے، ملا علی قاری رحمت اللہ علیہ فرماوان، فرماوان کہِ پننٮ۪ن گرن منٛز کٔرۍزیو یہِ زانُن کہِ جناب رسول اکرم صلی اللہ علیہ وسلم سُنٛد روح مبارک چھُ سانٮ۪ن گرن منٛز۔ فرمان ملا علی قاری رحمت اللہ علیہ، امام احمد رضا خان فاضل بریلوی علیہ رحمہ فتاوی رضویہ اندر یہِ فرماوان، کیٛاہ فرماوان؟ فرماوان روح النبی صلی اللہ علیہ وسلم، نبی اکرم صلی اللہ علیہ وسلم سُنٛد روح مبارک، اللہ اکبر، حاضرۃ بیوت اہل الاسلام۔ کہ اہل اسلامن ہٕنٛدٮ۪ن گرن منٛز چھُ نبی سُنٛد روح مبارک تشریف آور آسان۔ کیٛازِ؟ اوے فرموو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ نہٕ گرس منٛز کٕہٕنۍ آسہِ، گۄڈٕ ٲسۍزیو سلام گُزاران۔ کتہِ؟ اگر کانٛہہ آسہِ گرس منٛز، اَتی ٲسۍزیو سلام گُزاران۔ ییٚلہِ نہٕ وۄنۍ گرس منٛز کٕہٕنۍ آسہِ، تیٚلہِ ٲسۍزیو پران جناب رسول اکرم صلی اللہ علیہ وسلم ٲسۍزیو سلام۔ سلام ٲسۍزیو کران حضرت رسول اکرم کتہِ؟ گرن منٛز۔ تو قرآن ونان، ولو انهم اذ ظلموا انفسهم جاءوك۔ اللہ اکبر، یا رسول اللہ صلی اللہ علیہ وسلم، فرمٲیِو یِمن لوٗکن، ییٚلہِ یِم ظُلم کرن پننٮ۪ن پانن پٮ۪ٹھ، پننٮ۪ن زُوَن پٮ۪ٹھ، اللہ اکبر، گۄنہٕکہِ وجہ سۭتۍ، فاستغفروا اللہ، یِم یِن رۄب سٕنٛدِس دربارس منٛز توبہ استغفار کرنہِ، فاستغفروا الله واستغفر لهم الرسول لوجد الله توابا رحيما۔ نبی پاک صلی اللہ علیہ وسلم سفارش، ییٚلہِ حضور یِمن سفارش کرِ، اتی کرِ پروردگار یِمن توبہٕ کرِ قبول۔ تو یِم حاضری، یِم زیارت کرنہِ۔ صلی اللہ مشیر اتھ اندر چھُ پان نور علی نور۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ أسۍ حض پیاران چھِ رحمت۔ یا رسول اللہ۔ پگاہ۔ اچھا، اچھا۔ دعائے شفا چھُ ساتھ، خیر و برکت چھُ ساتھ۔ کیٛاہ چھُ ساتھ؟ دعا کرو پروردگارس۔ بیٚیہِ گٔے اَسہِ یوٚتَس گُروان پٮ۪ٹھ چھِ أمِس اَسہِ عزیٖز اکھ، یِمو دوٚپ سٲنِس اہل و عیالس خٲطرٕ کٔرِو حظ دعا شفا۔ تہٕ باقٕے تہِ آسن۔ پروردگارس کُن کرو دعا۔ پروردگار أمِس کر، اے ربا أمِس کر یِم قبوٗل۔ پروردگار عالمیٖنا، یُس تہِ حاجت چھُ سُہ کرُس حظ روا۔ اگر بٮ۪مار چھُس کانٛہہ تس کرُس شفا۔ ربا اگر حاجت چھُس تِم کرُس روا۔ کانٛہہ چھُس گُزریومُت یا اللہ تِمن کرُس مغفرت۔ بیٚیِس عزیٖز یِم کھڑا گٔے، پروردگار یِہنٛدِس اہل و عیالس کر رحمت نظر۔ پروردگار اگر بٮ۪مار چھُ کانٛہہ شفاء کامل کر۔ پروردگار حٲضِر بٮ۪مارن کر شفا۔ پروردگار یِم دوٗر دراز پٮ۪ٹھ علاقہٕ پٮ۪ٹھ آیہِ یتھ دربارِ عالیس اندر، یا اللہ از کر تِمن تہِ شفا۔ پروردگار سانٮ۪ن گرن اندر یِم بٮ۪مار تِمن شفا۔ پروردگار عالمیٖنا، یِم سانٮ۪ن گرن اندر بٮ۪مار تِمن کر شفا۔ پروردگار یِم ہسپتالن اندر بٮ۪مار تِمن شفا۔ یا الٰہ شفاء کامل کر عطا۔ اے رب العالمین، حاجت مندن ہٕنٛدۍ حاجت روا۔ اے ربا، حاجت مندن ہٕنٛدۍ حاجت روا۔ پروردگار عالمین، یِم بے اولاد از سوز تِمن نیک اولاد۔ ربا، یِم بے اولاد از سوز تِمن نیک اولاد۔ یِمن سوٗزمٕتۍ تِم بناوُکھ نیکوکار۔ یا اللہ، تِم بناوُکھ نیکوکار۔ پروردگار عالمین، آسمٲنی بلایو نِش تہِ نجات، ہنگہٕ تہٕ منگہٕ مرنہٕ نِش نجات، ایکسیڈنٹو وٲرِداتو نِش نجات، از غٲراتو حٲدثاتو نِش نجات۔ یا اللہ، پننہِ قہر تہٕ غضبہٕ نِش بچاو۔ ربا، پننہِ قہر تہٕ غضبہٕ نِش بچاو۔ اے ربا، یِمو یتھ مسجد شریفس لول بوٚر وِزِ وِزِ قدم سُخن ربہِ۔ پروردگارا، تِہنٛدۍ خانہٕ کر آباد۔ ربا، تِہنٛدۍ خانہٕ کر آباد۔ ربا، تِہنٛدۍ خانہٕ کر آباد۔ پروردگارا، یِم دُنیا درٛایہِ اموات، یا اللہ، تِہنٛدٮ۪ن امواتن مغفرت۔ ربا، تِہنٛدٮ۪ن امواتن مغفرت۔ سانٮ۪ن امواتن تہِ کر مغفرت۔ پروردگارا، سانٮ۪ن مالٮ۪ن ماجٮ۪ن یِم گُزریمٕتۍ، یِم دُنیا درٛٲمٕتۍ، از تِمن لرِ لرِ قبر پُر نوٗر۔ یا اللہ، از تِمن لرِ لرِ قبر پُر نوٗر۔ پروردگارا، بالخصوص میانہِ والدِ محترمس مغفرت، تسٕنٛز قبر تہِ کر پُر نوٗر۔ وصلى الله تعالى على خير خلقه محمد وعلى